رسولُک العربی اَمیُک گۄڈنیُک جُز، اَمیُک لیسن نمبر 15، اَمیُک لیسن نمبر 15. ہاں ہاں مےٚ باسان ژۄدہَس تہٕ پنٛدہَس چھِ اَکٕے فرق، ژۄدہ یُس اوس سُہ اوس اَسہِ مُذکرس منٛز نہ کیٛاہ بہٕ وَنہٕ نا اِنشاء اللہ، یُس وۄنۍ لیسن نمبر 15 چھُ نہ اَمیُک کانسیپٹ وٕچھو أسۍ. اَمیُک کانسیپٹ یُس زَن بُنیٲدی چھُ، یَتھ منٛز چھُ مُؤلِفَس پرٛیکٹِس کَرناوان، یُس زَن اَن تہِ چھُ یا اَنتُن نہ چھُ تَمِچ پرٛیکٹِس چھِ یَتھ لیسنَس اَنٛدر. یُس زَن زَمٲیِر چھُ نہ اَن تہِ اَنتُن نہ تَمِچ پرٛیکٹِس چھِ یَتھ اَنٛدر. اکھ گوٚو سُہ. بیٚیہِ یِتھٕے کٔنی کہِ تہِ کُن نہ یُس زَن ضمیٖر چھُ جمع تَمِچ پرٛیکٹِس چھِ یَتھ لیسنَس اَنٛدر. زَہبا بیٚیہِ زَہب تُن نہ، یُس زَہبہ فیٖل چھُ تَمیُک سی زَہبُک واحِد مُذکر غٲبُک بیٚیہِ زَہب تُن نہ جمع مونسُک سیگ یُس زَن چھُ تَمِچ پرٛیکٹِس چھِ یِتھ کٔنۍ اَتھ منٛز. یِتھٕے کٔنۍ چھِ یَتھ منٛز قبلہ تہِ بادا. ٹھیٖک، قبلہ تہِ بیٚیہِ بادا، یہِ وٕچھو أسۍ قبلہ تہِ بادا. قبلہ تہِ بادا، قبلہ تہِ قبلہ گوٚو پہلے، قبلہ کیٛاہ گوٚو پہلے، قبلہ گوٚو پہلے. اور بعد حظ چھِ اَسہِ پَیی بعد میں یا بعد وَنہوس أسۍ بعد. یِم دۄنوَے چھُ مُضاف یہِ بٔنِتھ یِوان، یِم دۄنوَے قبلہ تہِ بعدا یِم دۄنوَے کیٛاہ بٔنِتھ چھِ یِوان؟ مُضاف بٔنِتھ. اور یِم دۄنوَے چھُ مبنی فی الحال لیسنہٕ اعتبار. اِنشاء اللہ تُہۍ وٕچھِو سیکنٛڈ دورَس منٛز وٕچھِو تُہۍ بعض اوقات چھِ بَنان اَتھ کیٛاہ قبلُن تہِ، بعض اوقات چھِ بَنان بادُن تہِ، اور بعض اوقات چھِ بَنان قبلو قبلو، بعض اوقات بَنان بادو. چھا ٹھیٖک؟ یِم صوٗرتہٕ زٕ وٕچھِو تُہۍ سیکنٛڈ دورَس منٛز. فِلحال چھُ اَسہِ لیسنہٕ اعتبار پَکان، لیسنَس منٛز چھُ پٔرِو تُہۍ قبلہ تہِ بادا، یِم چھِ دۄنوَے مبنی. چھا ٹھیٖک؟ یِم دۄنوَے کیٛاہ چھُ؟ یِم چھِ مبنی. یہِ پٔرِو تُہۍ لیسنَس اَنٛدر اِنشاء اللہ وۄنۍ اَتھ مُتعلِق ٹھیٖک ٹھاک. تُہۍ چھُو آواز میٲنۍ بوزان بُزرگو؟ میٲنۍ آواز چھِو حظ بوزان مہراج صٲب؟ آواز چھِو حظ بوزان میٲنۍ؟ ٹھیٖک چھُ ٹھیٖک چھُ. گوٚو ییٚتٮ۪ن چھُ یاد تھاوُن کہِ قبلہ تہِ بادا یہِ چھُ مُضاف بٔنِتھ یِوان، اَمہِ پَتہٕ زَن اِسم چھُ آسان مُضافنٕے، اور قبلہ تہِ بادا چھِ یِم چھِ مبنی. سیکنٛڈ دورَس منٛز وٕچھو أسۍ بیٚیہِ حالتہٕ کیٚنٛہہ، سُہ وٕچھو سیکنٛڈ دورَس منٛز، فِلحال تَتھ مُتعلِق کَرو نہٕ أسۍ کَتھ کیٚنٛہہ. فِلحال کَرو أسۍ لیسنہٕ اعتبار. ہاں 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 یِم چھِ مُضاف بٔنِتھ بذاتہِ خۄدا، اَمیُک مُضاف ییٚلہِ ہیٚکہِ ضمیٖر تہِ ٲسِتھ، اِسم ظٲہِر تہِ ٲسِتھ. اَہن حظ آ، یِم بیٚیہِ چھِ یِم دۄنوَے، یِم چھِ دۄنوَے ظرف، یہِ چھِ اَسہِ پَیی، یِم چھِ دۄنوَے ظرف. اَہن حظ آ، یِم چھِ دۄنوَے ظرف. ٹھیٖک چھا؟ آ، یہِ چھُ یاد تھاوُن. اور ٲخری یَتھ منٛز اَکھ فیل یُس زَن اَسہِ وٕچھُن چھُ، یُس زَن اَسہِ وٕنیُک تام کُنی لیسنَس اَنٛدَر وٕچھنہٕ، یَتھ لیسنَس اَنٛدَر چھُ سُہ فیل کانسیپٹ اعتبار، سُہ گوٚو رجا، وہ لوٹا، وہ واپَس آیا. رجا رجا، رجاہُک معنی گوٚو وہ لوٹا، وہ لوٹا، وہ لوٹا، یا وہ واپَس آیا، وہ واپَس آیا. رجا، یِم کانسیپٹ چھِ اَسہِ لیسنَس اَنٛدَر وٕچھِنۍ. یہِ چھُ آسان اِنشاء اللہ، تُہۍ وٕچھِو یہِ چھُ واریاہ آسان، یہِ لیسَن چھُ واریاہ لۄکُٹ لیسَن. یہِ چھُ یِم چھِ اَمِکۍ کانسیپٹ، رجا، وہ لوٹا، یا أسۍ وَنو وہ واپَس آیا. یِم چھِ اَتھ منٛز قبلہ، بادا، بیٚیہِ زَمٲیرَن مُتعلِق، بیٚیہِ چھُ یہِ فیٖل رجا. یِتھ کٔنۍ چھِ یِم چھِ لۄکٹی، مطلب مۄکلے اَمِکۍ کانسیپٹٕس، یِتھی کانسیپٹ چھِ اَتھ اَنٛدَر. وۄنۍ وٕچھتو تُہۍ اِنشاء اللہ لیسَن، وۄنۍ وٕچھِو تُہۍ لیسَن، لیسَن کیٛاہ چھُ مُؤلِفَن ووٚنمُت ییٚتٮ۪ن. یہِ چھُ لۄکُٹ لیسَن، ہا اَتھ لَگَن 5 مِنَٹ. وٕچھ حظ وۄنۍ، اَدرسُل خامِس اَشَر. مہرا صٲب آواز چھِ حظ میٲنۍ بوزان تُہۍ؟ باقٕے بُزرگ ٹھیٖک؟ اَگر نہٕ کانٛہہ چیٖز تہِ سَمجھ یی نہ کِہیٖنۍ، مایِک کٔرۍزیو آن، مےٚ ؤنۍزیو اَسہِ حظ آو نہٕ یہِ چیٖز سَمجھ کِہیٖنۍ، بہٕ کَرٕ سُہ چیٖز رِپیٖٹ. الفتحیات، یِم چھِ نوجوان کورِ. السلام علیکم ورحمۃ اللہ وبرکاتہ، سلام تہِ ٲسِن سا تۄہہِ سارنٕے پٮ۪ٹھ، بیٚیہِ اللہ تعالیٰ سٕنٛز رحمت، بیٚیہِ تٔمۍ سٕنٛز برکت. السلام چھُ مُبتداوُن علی حرف جر کُم اسمُن مجروٗرُن شُبُل جُملہ، یہِ بَنہِ پَتہٕ خبر. وحرف عاطفٍ رحمتُ معطوٗفٍ علی السلام وہو مُضاف، اللہ لفظ الجلالہ مُضاف علیہ. وحرف عاطفٍ برکاتُ معطوٗفٍ علی السلام
وهو مضاف هو مضاف لي الجملة الاسمية. زينب شونان وعليكم السلام ورحمة أستاذ ها أتنس كده بركاته ها أتنس كده بركاته يشنا ها كيف كني مش الله أشنا مش كده نه بوجو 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 نه نه يشو إذن زمير بوجو يشو الله تعالى صفات كرانة تس نه صفات شن كي يشو زمير لودا الله سبحانه وتعالى سكون الله تعالى صوص زمير شاية تس يا أبو كدير أستاذ بوسو تزار بوسو بوزدما أكريم يمشي مونش تاچو هو ها قصيس ما نهودر سامجيه البته یہ چھ البتہ ہوتا سایہ یہ چھ نہ ضمیر اللہ تعالیٰ سن بالکل صحیح سن کیا اس ٹماٹر تو سامن ٹھیک تھوڑا تیز ٹھیک چھ زین وعلیکم السلام ورحمۃ اللہ وبرکاتہ اور اس سے تہ پہ سلام دی بے اللہ تعالیٰ سن رحمت بے تم سن برکت من انتن یا اخوا تھی کم چھو بنو و حرف عطف على حرف جر کم اسم مجرور شب الجملہ خبر مقدم السلام و مبتدا مؤخر و حرف عطف رحمت و معطوف علی السلام وهو مضاف اللہ لفظ الجلالہ مضاف لے و حرف عطف برکات معطوف علی السلام وهو مضاف و مضاف لے الجملۃ الاسمیہ احداهن امام شاخ فنان نحن بنات شیخ شیخ عباس ہم شیخ عباس کے بیٹیاں ہیں شیخ عباس کو نحنو مبتداؤن بناتو خبر وہو مضاف شیخ مضاف نلے وہو مبدل منہو عباس بنس بدل عباس کیا بنس بدل شیخ چسوئے عباس چسوئے زینب شنو اہلا و سہلا و مرحبا ویلکم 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 ام کن استازتی تو ایم برونٹ استاد ہم لیسن اسنا یوزن اس پور اس تحت مجھ اس مذکر یاتھ مجھ مانس چاہتی تہذ والدہ مین ٹیچر کیف حالہا ضمیر کران چینج کیف حالہا ہوتن اس کیف حالہا کیف حالہا ان کا حال کیسا ہے ام چھ مبتدا وہ مضاف کن مضاف لے استاد بن خبر وہ مضاف یا متکلم مضاف لے الجملۃ الاسمیہ یہ پائی اہلا و سہلا و مرحبا یہ ترانوے مفعول مطلق احداهن امام اخ ونان ہی بخیر سو خیریت سان والحمد للہ اور اللہ تعالیٰ کن چھ حمد ہی مبتدا بحرف جر خیر اسم مجرور شب الجملہ خبر و حرف عطف الحمد مبتدا لحرف جر اللہ لفظ الجلالہ اسم مجرور شب الجملہ خبر الجملۃ الاسمیہ زینب این ہی الان سو کت چھ ونکس احداهن امو من اخ ونان ہی الان فی الریاض سو ریاض اندر سانیا نا کتاب اس ریاض پہ چھ ٹھیک اگر تم سن سٹوڈنٹ آسن تیز ریاض صوب تیز میرا صوب میرا صوب واٹس ایپ اگر تم گھس عمرہ کرنے گھن مے ون جو مجھے کتاب ان تیل تہذ سبحان اللہ ہی مبتدا بحرف جر خیر اسم مجرور اچھا ہی مبتدا الان ظرف شبہ الجملہ فی حرف جر الریاض اسم مجرور شبہ الجملہ خبر الجملۃ الاسمیہ متا ذہبت سو کر گئی تور ذہبت قبل اسبوعین سو گئی اکھ ہفتہ برونٹ ذہبت فعل مازن تاش تا اوتانی فائل مستطر تقدیر ہو ہی قبل ظرف شبہ الجملہ وہ مضاف اسبوعین مضاف لے الجملۃ الاسمیہ من ذہب معہا اس کے ساتھ کون گیا ذہب معہا اخونا ابراہیم تم سا گو سون بوئے ابراہیم بوئے تس سوئی ابراہیم تس سوئی ذہب فعل مازن ما چھ ظرف شبہ الجملہ وہ مضاف ہا مضاف نلے اخو اتن فائل یتن تر تہ جملس سن فکر کہ ضروری چھ ذہب فعل پتہ ای فائل یہ جملس اندر ژھانڈن فائل کت اخو اتن فائل ات من مرفوع علامت واو تک اسماء الخمسو اندر اسماء الخمس لیسن نمبر دہس من پور اس ابن تہ اخن تمن علامت رفع کیا تمن علامت رفع آسان واو تمن علامت رفع آسان واو علامت النصب آسان الف علامت الجر آسان یا اخ یس زن اسماء الخمسو اندر گو یس زن ات مرفوچ علامت سہ واو اتن علامت رفع واو وہ مضاف نا مضاف لے ابراہیم بنس بدل ابراہیم ہاں تہ ون یہ ضروری کہ فعل پتہ
میون کہ ضروری کی فیل پتہ اس یہ جملس من ٹھڑن سنے کہ جملے فیلیا اگر یہ پٹھ نہ شروع گسا جملے فیلیا اگر یہ پٹھ شروع نہ گسا یہ شیدن اینڈ گسا یہ چھن ضروری ایم سی ٹی اس یہ ٹھڑن جملس من یور تائی یہ فائل کتن چھ استاد میں چیتس یز میں چھنا ونا میں وانو گارش یہ ہے یہ تن فیل پتہ چھ یہ فائل سچ یہ ون البتہ فیل سے سچ چھن ضروری کی سی فیل ہاں ضروری چھن کہ البتہ فیل پتہ بالکل ضروری چھ فیل سے صحیح ٹھیک چھا میرا سب گوز کلیئر استاد مشک کلیئر ہے اخو چھ فائل وہ مضاف نہ مضاف لے ابراہیم بنس بدل چھا یعنی کہ اخو چھ فائل تو وہ مبدل منہ بیش مضاف تہ نہ مضاف لے ابراہیم بنس بدل ابراہیم بنس بدل پت زینب کیف حالکن آپ سب کا حال کیسا ہے نحن بخیر والحمدللہ سری چھ خیریت سن اللہ تعالی سن حمد نحن چھ مبتدا بحرف جر خیر اسم مجرور چھ بالجملہ خبر وحرف عطف الحمد مبتدا لحرف جر اللہ لفظ الجلالہ اسم مجرور چھ بالجملہ خبر الجملہ الاسمیہ فی ای مدرسۃ انتن آپ سب کس مدرسے میں ہو نحن فی المدرسۃ المتوسطۃ ہم سب مڈل سکول میں ہیں نحن مبتدا فی حرف جر المدرسۃ اسم مجرور شبہ الجملہ خبر وہو منوط المتوسطتی نعت المتوسطتی نعت متا متا گو کب وین کر چھو کیا اختبار کن آپ سب کا ایگزام کب ہے اختبارنا سون ایگزام یوزن چھو بعد شہرن ایک مہینے کے بعد ہے اختبار چھو مبتدا وہ مضاف نہ مضاف لے بعدش ظرف شبہ الجملہ بعدش ظرف شبہ الجملہ وہ ظرف شبہ الجملہ خبر وہ مضاف شہرن مضاف لے شہرن بنس مضاف لے الجملۃ الاسمیہ تو الجملۃ الاسمیہ تو زینب اذهبتن الى المدرسه اليوم کیا تو سری اس فاز مدرسہ گمت احداهن امم من اخونا نام ہاں ذهبنا سری اس گمت ورجعنا اور اسے واپس تے نام چ حرف جواب للاثبات ذهب چ فعل ماضی نا چ فاعل وحرف عطف رجع فعل ماضی نا چ فاعل الجمله الفعلي تمارين ایکسرسائز اجب سے دسا جواب عن الاسئله الاتيه ان والن سوالن من انتن آپ سب کون ہو نحنو بناتی نحنو بناتو شیخ عباس نحنو بناتو شیخ عباس لسنا اعتبار این امکن ہی فی الریاض سچ ریاض سندر این بیتکن بیتنا قریب من المطار ٹھیک ہاں سنو ون ات مز این اخوکن آپ سب کا بھائی کہاں ہے سُہ کوٚت اوس گوٚمُت زہبا ما اُمینا زہبا ما اُمینا سُہ ہسا گوٚو سانہِ والدہ سۭتۍ الا ریاض ریاض تانۍ ٹھیٖک چھِ حظ آی نہ مدرستُکُم تُہُنٛد مدرس کَتہِ چھُ مدرستُ نا قریٖبتُن مِنل بیتہِ پنٕنٮ۪ن الفاظن منٛز قریٖبتُن مِنل جامعت یہِ تۄہہِ خۄش کٔرِو اذهبتن نہ الى المدرسۃ اليوم نعم ذهبنا ورجعنا یہِ چھُ آسان یہِ چھُ أتی ہیٚرِ کِنی جواب اَمہِ پَتہٕ چھُ مُعلِف کَران بیان رحمہ اللہ دَپان چھِ اَنِس ژٕ بَناو سا مُعنَس المُبتدا مُبتدا چھُ بَناوان مُعنَس اچھا پَتہٕ فی کُلِم ہر کُنہِ منٛز مِن الجُمَلِ الآتِیَة یِن والٮ۪ن جُملَن نظر گوٚو ییٚلہِ تُہۍ مُبتدا مُعنَس بَنٲیِو خبر تہِ بَنہِ مُعنَس تھٲیتو وۄنۍ نظر اَن تُم طُلابُن اَن تُن نہ طالِباتُن ٹھیٖک حظ یہِ چھُ أمِس وَنان اَن تُم طُلابُن کیٛاہ آپ سب سٹوٗڈَنٛٹٕس ہو یعنی کہِ میل سٹوٗڈَنٛٹٕس ہو أمِس أتھۍ پیٹرنَس پٮ۪ٹھ تُہۍ بَنٲیِو اَن تُن نہ طالِباتُن اَن تُم مُدرِسوٗنا مےٚ ووٚن نہ وٕنی کَنسیپٹَن اَندَر اَتھ چھِ یِم زَمایر اَتھ منٛز پرٛٮ۪کٹِس کَرناوان اَن تُم مُدرِسوٗنا اَن تُن نہ مُدرِساتُن اَن تُم اَطِبا اَن تُن نہ طبیٖباتُن وٕچھو اِسم چھُ پَے اِسم کِتھ کٔنۍ چھِ یاد کَرُن اِسم یُتھُے تُہۍ یِیِو نا نوٚو اَمیُک واحِد بیٚیہِ اَمیُک جمع اَمیُک واحِد بیٚیہِ اَمیُک جمع چھُ یاد کَرُن مثلاً قلمُن اَکلامُن کِتابُن کُتُبُن بیٚیہِ چھِ پَیی اَسہِ اَمیُک ترجُمہٕ مطلب اَمیُک اُردوَس اَندَر کیٛاہ مانا چھُ گژھان سُہ چھُ اَسہِ یاد کَرُن مگر اِسم چھُ اَمیُک واحِد تہِ جمع کٔرِتھ یاد کَرُن اَن تُم اِخوَتُ حامِدِن اَن تُن نہ اَخواتُ حامِدِن اَن تُم مُسلِمُونا اَن تُن نہ مُسلِماتُن اَن تُم اَمامُ محموٗدِن اَن تُن نہ
اماتو محمود پفتب پتر. اانتم ابناء المدیر اانتن بنات المدیر. آسان جی. اانتم آباء طلاب اانتن امهات امهات طلاب اانتن امهات طلاب. ٹھیک چھا ما کلی ایکسرسائز کہیں نہ طالبات نہ طلاب طالبات نہ کہیں مبتدا چھنا وچھو مضاف الیہ ما چینج کرنا اچھو مبتدا خبر چینج کرن انتن بنس مبتدا امهات بنس خبر وہ مضاف مضاف اصل مبتدا یتھ میں مبتدا چینج کرو خبر دس پہ چینج مانس مز ٹھیک نا وچھو دن امہ پتہ حول الضمیر چینج کر سا ضمیر فی کل ہر کن مز من الجمل الاتیہ ان والن جملن اندر کما یتھ کن زن ہوا موضح فی المثال یتھ کن زن واضح مثال اندر این بیتکم یا اخوانو تہند گھر کت چھ اے بھائیو این بیتکن یا اخواتو یل ضمیر گژھ چینج منادا تہ گژھ آلریڈی چینج این اخوکم یا اخوانو این اخوکن یا اخواتکم کن کم کن منادا تہ گژھ چینج تہ سی اخوان یوری اخوات اخوان یوری اخوات آسان این مدرستکم یا اخوان این مدرستکن یا اخوات متا بھی ہونا متا کیا متا مانا کو کب اختبارکم یا اخوان سیم اتھے کہ متا اختبارو یورس کم یوری کن یورس اخوان یوری اخوات آسان چھنا میرا صوب مشکل میں چھوتے آسان یہ استاد مشکل ہاں بالکل اچھا آسان احاظہ امکم یا اخوان احاظہ امکن یا اخوات ابائتکم قریب یا اخوان ابائتکن قریب یا اخوات فی ای شہر اختبارک فی ای شہر کس مہینے میں اختبارکم آپ سب کا ایگزام ہے یا اخوان ہے فی ای شہر سیم کس مہینے میں اختبار کننا کم گو چینج اور کننا یا اخوات آسان دس چھ دس زا ز تھاؤ سا فی الاماکن الخالیہ خالی جائن اندر فی ما علی کیا سام چھ کیا صحیح ضمیرا مناسبا سوٹیبل ضمیر للمخاطب مگر مخاطب خطرہ انت انتم انت انتن واحد آسی مذکر انت واحد مونس آسی انت جمع مذکر آسی انتم جمع مونس آسی انتن آسان وچھو جائیں انت مسلمن انت مریضتن انتن طبیباتن انتم تجارن انت بنت المدرسی انتن اخوات عباس انتم طلاب آسان جی سوری ٹھیک الفاظ مانے کرو یاد تمس گھو تھی زیادہ کلیئر انتم کتن انتن کتن پلزم ایگزرسائز زا ثاو سا فل اماکن الخالیتی خالی جائن اندر فل جمل العطیت ین والن جملن اندر ضمیر متصل اٹیچڈ پروناؤن یوزن للمخاطب مخاطب خطر کا کم کی کن این بیتکم یا اخوان منادا سے ترو تو فکر اتن کس ضمیر کرو استعمال تھی چھو منادا وچن گڈنتھ احاظہ کتاب کا یا حامد احاظہ کتاب کا یا حامد ساعت کی جمیلتن یا لیلہ لگل چھنا کی انو تھی وچو اخوات چھ جمع گو تو انو کن من ابو کن یا اخوات منادا وچ گڈنتھ اخی مسمک یا اخی مسمک کی یا اختی اؤمکن فی البیت یا بنات ما اسماؤکم یا اخوان ما اسماؤکم یا اخوان اگر کانہ چیز ہے کہ مائک زون میں ونزو یہ چھ آسان ات من تیوتہ مشکل کہین بجز ون زا فی الاماکن الخالیہ تھاو سا چھ خالی جائن اندر فی ما الی کیا سامو چھ کیا صحیح ضمیرا مناسبا سوٹیبل ضمیر للمتکلم متکلم خطر انا تے نحنو انا مسلم نحن مسلمون انا مسلمت نحن مسلمات نحن بنات المدیر انا ابن المدرس نحن طلاب نحن یزی انا مریض انا مریض یہ چھ واریہ یہ کھنڈ دس چھ دس چھ کہین اقرا وقتب لاسٹ ایگزرسائز وچھو زہب ابی میون والد صبح سا گو یا
الى القاهره قاهره قبل اسبوع اخ هفته برونت ذهب شفيل اب شفايل وهو مضاف يا متكلم مضاف اليه الى حرف جر القاهره ها وسكينس ذهب فعل ماض اب شفايل وهو مضاف يا متكلم مضاف اليه الى حرف جر القاهره اسم مجرور شبه الجمله قبل ظرف شبه الجمله وهو مضاف اسبوع مضاف اليه الجمله الاسميه متى خرجت من الفصل يا محمد متى كب خرجت تم نکلے من الفصل کلاس روم سے يا محمد اے محمد خرجت بعد الدرس بس ادراوس درس پت خرج فعل تو شفائل بعد اش ظرف شبه الجمله وهو مضاف الدرس مضاف اليه الجمله الاسميه ذهبت الى المسجد قبل الاذان ذهبت بس اگوس مسجد تان اذان برومت ذهب فعل ماض تو شفائل الى حرف جر المسجد اسم مجرور شبه الجمله قبل چھ ظرف شبه الجمله وهو مضاف الاذان مضاف اليه الجمله الاسميه جمله اسميه چھ کہ جمله فعليه چھ یہ جمله فعليه جمله فعليه واری اس رب کنا برکت دل مس متى ذهب عمك الى الرياض متى کب ذهب گیا عمك تمہارا چاچا الى الرياض ریاض تک یا آمینہ تو اے آمینہ ذهب قبل شهر سس کو آخرت برونٹ ذهب شفیل و مازن فائل چھ مستتر تقدیر ہوا قبل چھ ظرف شبه الجملہ وهو مضاف شهر مضاف الی الجملۃ الفعلی قبل الصلاۃ کیا نماز سے پہلے ذهب تا الی المتم سس کا گمت مس نماز برونٹ لا نہ ذهب تو بعد الصلاۃ نہ سب گوس نماز پات لا حرف جوال من نفی ذهب فعل ماض تو شفائل بعدش ظرف شبه الجمله وهو مضاف صلاه مضاف الی الجمله الفعلیه الجمله الفعلیه وچ زیدن چھ مؤلفن اک چیز ونمت سہ گو لاسٹ شیم چیز ونمت این ذهبت یا اخی این ذهبتم یا اخوانی این ذهبت یا اختی این ذهبتن یا اخواتی انا ذهبت نحن ذهبنا یہ چھ ییتن مؤلف اصل ضمائر ہیچناونا ضمائر اعتبار یہ ونس گۄڈنیتھ یا اتھ منز چھ مؤلفس یم چیز پریکٹس کرناون وچ حظ ونہ امہ پتہ وچ حظ بزرگو کب لگو پہلے قبلہ کیا گو قبلہ گو پہلے ٹھیک بفور بعد گو بعد میں آفٹر کیفا گو کیسا ایشس پرمتا متا گو کب ون الاسبوع گو ہفتہ دا ویک الشہر گو مہینہ دا منتھ الازانو کیا گو الازانو گو اذان ایشس پائی اذان الصلاۃ گو نماز رجع واپس آنا کم بیک القاہرہ گو قاہرہ یتھے کنی چھ اختبار گو امتحان نہر چھس پائی چھو نہر گو دریا ریور بحر گو سمندر فندو گو ہوٹل طائرہ تو گو ایئرپلین یتھے کنی چھ لاسٹس یہ ونمت الضمائر المنفصلۃ الضمائر المنفصلۃ مفرد بے جمع هو طالب هم طلاب هي طالبة هن طالبات انت طالب انتم طلاب انت طالبة انتن طالبات انا طالب نحن طلاب انا طالب انا طالبة نحن طالبات الحمد لله اتكم مكلي بس لسن نمبر 15 تي من چ کم يا ان شاء الله صبح نو چوس ان شاء الله صبح کرو کوشش شرح بے صدا یا من چ اكو کانسپٹ پر بنیادی طور صبح کرو کوشش ایک سی دار سس ان شاء اللہ یہ سورے مکلاؤں کے ان شاء اللہ ٹھیک چھ شرحم تہ بی صدہم یہ من شرحم صدہم مجھ بنیادی اکو کانسیپٹ سہ وچھو ان شاء اللہ پتہ رود اردہ ٹھیک اردہ تہ وچھو پتہ پتہ رود کنوہ مجھ اخ کانسیپٹ یہ ہم کہ ان شاء اللہ بنیادی طور سے وین اخ چھ غیر ضروری لوکل اخ کانسیپٹ پارن بی شے اس پارن مصنع بے کم گز بے گئے عدد معدود گئے ترے کانسیپٹ بے گو معلوم میں صرف بنیادی سے چورے کانسیپٹ پڑھنے میں انشاء اللہ چھا ٹھیک لیسن زن اصل کانسیپٹ سے بس مکلی لیسن کتاب مکلی اسی تھی انشاء اللہ چلو بزرگو پرسن میں کس بیس کے ہاں ہاں ونیو یہ زن اشنا یہ چوریم ایک کرا وقت بس مزن چوریم جملہ کس جملہ چوریم اخذ ٹھیک متا زہب
مُکی الى ریاضی یا آمینتو یُس یہِ متا چھُ یہِ چھا مبنی اسہِ؟ اہن حظ آ متا چھُنا مبنی یُس پوٚرمُت چھُ حظ متا.